سٲری سمہو، أکسٕے رزِ لمہو۔ یتھ ویڈیوس منٛز حض وٕچھو أسۍ امے کتھِ ہٕنٛز اکھ زِندٕ مثال۔ ییٚمہِ کہِ ؤری چھِو تُہی گٔمٕتۍ ہِٹ ییٚتہِ۔ طارق صٲبنہِ کتہِ چھےٚ؟ تَلہٕ حض، اَسہِ ہٲیتو۔ السلام علیکم۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ اَسہِ کٲشرٮ۪ن ہٕنٛز تہذیٖب و تمدُن چھےٚ سٮ۪ٹھاہ پرٛٲنۍ تہٕ اَمچی اکھ خاص مثال وٕچھنہِ چھِ أسۍ آز درٛامٕتۍ قٲضۍ گُنٛڈ۔ پانٛژھ نام کِس یَتھ گامَس منٛز واتنہٕ خٲطرٕ۔ 500 ناگ حض چھِ ییٚتہِ، اَمی حض چھُ یَتھ ناو پیوٚمُت پانٛژھ۔ آز چھُ ییٚتہِ الگٕے چِکہٕ چاو، لۄکٕٹۍ بٔڑۍ شُرۍ تہٕ بُزرگ، یِم چھِ پھٔتۍ ہٮ۪تھ درٛامٕتۍ تہِ کرنہِ، ییٚمِچ أزکہِ دۄہ یِمن پوٗرٕ آزٲدی چھےٚ۔ أزیُک دۄہ چھُ آسان سانہِ خٲطرٕ یِتھ پٲٹھۍ عیٖد چھِ آسان سارنٕے۔ آز چھِ سٲری ژھٕنان کامہِ دۄہ ترٛٲوِتھ، یور حض چھِ یِوان گاڈٕ رَٹنہِ۔ یتھ گامس منٛز چھِ پتہٕ وتہٕ پٮ۪ٹھٕ یہِ رسم مناونہٕ یِوان آمٕژ، یتھ اندر ییٚمہِ علاقٕکۍ لُکھ ییٚتہِ موجوٗد ناگن ہٕنٛز صفٲیی کران چھِ تہٕ تَمے بہانہٕ ییٚتہِ چھِ قۄدرٔتی گاڈٕ تہِ رٹان چھِ۔ چاچو۔ یہِ کیٛاہ؟ یِہُنٛد یہِ مٲلہٕ وٕچھِتھ چھُ مےٚ تہِ یِوان جَکھ، بہٕ دِمہٕ ہاو یَتھ منٛز ووٹ، مگر ویٖڈیو روزِ تیٚلہِ اَلڈیُکُے۔ تۄہہِ کۭژاہ گاڈٕ رَچیو؟ أسۍ رٔٹ گاڈٕ کِلوٗ کھنٛڈ، 1.5 کِلوٗ۔ یہِ چھِ سانہِ پرٛانہِ وقتہٕ پٮ۪ٹھ۔ اَسہِ تہِ چھَنہٕ پَیی تہِ کینٛہہ۔ سند چھَنہٕ اَمِچ موٗجوٗد کِہیٖنۍ تہِ۔ یہِ چھِ پرٛانہِ وقتہٕ پٮ۪ٹھ۔ اہن حض۔ ییٚتہِ چھَنہٕ پابنٛدی کینٛہہ، یُس ییٖژاہ گاڈٕ رَٹہِ۔ نہ، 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 ییٚتہِ چھِ پَنٕنۍ ہٮ۪کَتھ۔ اہن حض۔ آ۔ تہٕ عام دۄہَن منٛز؟ عام دۄہَن نہٕ کینٛہہ۔ اگر یِتھَے یُکُنَتھ یِیہِ، راکھٕ واکھٕ آسن یَتھ، یِم زَن یہِ ہسا ییٚتہِ چھِنہ فِشریٖز مُلٲزِم، تٔمِس گژھِ جُرمانہٕ۔ آ۔ آز چھُ سُہ آزٲدی یِمن میلان گاڈٕ رَٹنٕچ، یۄس نہٕ باقین دۄہن منٛز ؤریَس منٛز کُنے دۄہ چھِ آسان۔ نہ، نہ، کُنے دۄہ۔ صرف اکھ دۄہ۔ اکھ دۄہ چھُ آسان یَلہٕ۔ بِلکُل۔ تہٕ یہِ کِتھ کٔنَتھ چھُو تُہۍ فٲصلہٕ کران، ییٚمہِ دۄہ ہسا وَسو أسۍ یِمن ناگن؟ اَسہِ چھُ یہِ بوٚڑ گام اکھ، یَتھ وَنان پانٛزتھ۔ ییٚلہِ یِم صحیح کرن نا، یَتھ ہسا یہِ ہسا یہِ، اَسہِ چھُ رُہن پوش ترٛاوٕنۍ، اکھ دۄہ وَسان برونٛٹھٕے۔ اچھا۔ تۄہہِ چھو تھرٕ تھرٕ، یہِ چھا تۭرِ ہُنٛد کِنہٕ؟ اچھا، یہِ چھُ تۭرِ ہُنٛد، یہِ چھُنا ٹھنٛڈٕ آسان آب۔ اہن حض۔ تَلہٕ حض، اَسہِ ہٲیِو تُہۍ کِتھ کٔنۍ چھِو رَٹان یِم گاڈٕ۔ کیٛازِ یِتھ پٲٹھۍ پَکناوان آبَس منٛز پٔج، پَتہٕ کھالان ہیوٚر، یَتھ منٛز کھَسان گٲڈ۔ چھِ آسان واریاہ سُہ۔ نہ حض، وٕنکٮ۪س کَتہِ؟ یہِ چھِ، ییٚمہِ کہِ لَٹہِ۔ یہِ چھِ گَنہِ رَژھان آسان۔ آ۔ منٛزٕ چھِ ژور پَجہِ تہِ، پانٛژھ پَجہِ تہِ خٲلی، شےٚ پَجہِ تہِ گژھان، کُنہِ منٛز چھِ یِوان زٕ تہِ، اہن حض۔ کُنہِ منٛز یِوان ترٛےٚ تہِ۔ اہن حض۔ مگر داد حض پزِ دِنۍ تِمن لُکن، یِمو یِم ناگ صاف کرنٕچ یِژھ تدبیٖر کٔرمٕژ چھےٚ۔ تِمن لُکن مُتعلق کیٛاہ چھُ تُہُنٛد خیال، تُہۍ ہیٚکِو کمنٹ باکسس منٛز ؤنِتھ۔ تۄہہِ آسان پانہٕ ؤنۍ مُقابلہٕ، کُس رٹہِ زیادٕ؟ اَوا، اَسہِ منٛز چھِ یہِ کہِ طارق احمد میٖر، یِہوٚے چھُ رَٹان یَتھ۔ طارق احمد میٖر کُس گوٚو؟ طارق صٲب، تۄہہِ کۭژاہ رَچیو یَپٲرۍ حض؟ ییٚمہِ کہِ ؤری چھُو تُہی گٔمٕتۍ ہِٹ ییٚتہِ۔ طارق صٲبنہِ کَتہِ چھےٚ گاڈ؟ تَلہٕ حض، اَسہِ ہٲیتو۔ کُنہِ منٛز پھیٖرتو یِمہٕ۔ یَتھ منٛز پھِر، یَتھ منٛز۔ یِم گٔے طارق صٲبنہِ گاڈٕ۔ زبردست۔ طارق صٲب، ٲخٕر کۄس مٲنٛترا چھِو تُہۍ پَران یِمن؟ مٲنٛترا، یہِ چھُ پَنُن قٕسمت۔ یِم ناگ یا کۄلہٕ صاف کرنٕچہِ کامہِ چھِ لٲز کٲم وَنان، یۄس درُٛس کٔشیٖرِ منٛز کرنہٕ ٲس یِوان تہٕ اَتھ ٲسۍ کینٛژن علاقن منٛز پاز کرُن تہِ وَنان۔ اما پوٚز، پانٛژتھٕکۍ لُکھ چھِ یہِ کٲم أزکِس وقتس منٛز تہِ جٲری تھٲوِتھ، ییٚمہِ باپتھ یہِ سورُے علاقہٕ مُبارکُک مُستحق چھُ۔ أزکِس ماڈرن دورس منٛز تہِ پانٛژتھٕچ یہِ رسم چھےٚ اِنسانس تہٕ قۄدرتس درمیان رِشتٕچ اکھ بہتریٖن مثال۔ اکھ انداز چھُ یہِ تہِ زِ ییٚمہِ مٲلٕچ شروٗعات چھِ گٔمٕژ مہارازا دورس منٛز۔ اما پوٚز، ییٚمہِ پانٛژتھ نامٕچ ذِکر چھِ آمٕژ نیٖلمت پُرانس سۭتۍ سۭتۍ راج ترنگنی منٛز تہِ، یتھ منٛز ناگا پنچاسٹا یتھ گامس لیکھنہٕ چھُ آمُت، ییٚمیُک معنی چھُ آسان صاف تہٕ پاک جاے۔ تہٕ اکھ ریٖت چھےٚ یہِ تہِ زِ یۄس زن وٮ۪تھ چھےٚ، تٔمۍ چھُ یتھ ناگس منٛز دوٚیُم جنم پرٛومُت۔ یہِ کتھ حدس تام چھُ صحیح، تہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ۔ اما پوٚز، یہِ زن کِتابن اندر درٕج چھُ آمُت کرنہٕ، زان چھِ أسۍ تۄہہِ تانٮ۪تھ واتناوان مُختٔلِف ویٖڈیوَن منٛز۔ اَسہِ چھےٚ أتھۍ طرزس پٮ۪ٹھ اکہِ ناگٕچ کتھ کٔرمٕژ، یتھ شفا ناگ ونان چھِ، یُس زن ضلعہٕ بڈگامہِ کِس کھٔہۍ پوٗر سُتھارن علاقس منٛز موجوٗد چھُ۔ تتھ ناگ کِس آبس منٛز چھُ اللہ تعالیٰ ہن شفا تھوٚومُت، تہٕ سُہ کیٛاہ شفا چھُ، تُہۍ ہیٚکِو سُہ وٕچھِتھ أکیٛاہ یتھ ویٖڈیوس منٛز۔ سٲنۍ یِم ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرۍتو اتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر۔ سمکھو جل بیٚیہِ کُنہِ خاص ویٖڈیوس منٛز۔ توٚتام بِہِو اللہ تعالیٰ ہس حوالہٕ۔